معزز سامعین کرام، محترم مقام سانیوٹاپو، عزیز بچو، نوجوان ساتھیو، بایو، بزرگوں کو، دوستو، دور و نزدیک پر تشریف والو، نیک احوال، جس نبی صلی اللہ علیہ وسلم سے جو خوش نصیب امت کے تو غلام ہو، اور گھر صدر تشریف فرما، پردہ نشین خواتین و حضرات، ماجد بلو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ. جزاکم اللہ خیرا فی احسن جزاء الدارین. اللہ تعالی سدس ذاتی علویت اسکن، ذاتی ربوبیت اسکن، ذاتی وحدانیت اسکن، جو بے شمار حمد و ثنا تعریف تصفاق رب کائنات اسکن، یم اللہ تعالی اس حسب معمول یم جمعۃ المبارک اس مبارک ساعتس مز جمع کے اور اشتریت توفیق صاحبی قال اللہ تو قال رسول صلی اللہ علیہ وسلم سماعت کرنو ہم لو سنا پتہ اسے تو بھی درمیان طرف عدبت احترامت بے شمار درود و سلام صلوات ہز بارش آقائے نامدار تاجدار مدینہ سرود و قلب وسینہ فیض گنجینہ نور مجسم حضرت نبی آخر زمان صلی اللہ علیہ وآلہ وصحابہ وسلم ہندس مبارک ترین ذاتس پہ پتمی جمعہ پر میں تہندس خدمت مند عرض شان ولایت کے حوالے کے گزارشات آج تشو شان ولایت میون موضوع تمیک دوم حصہ تہ پاپ یاد پتمہ جمع خطبہ یس سپداو اللہ تعالیٰ سے فضل و کرم سے تر مز کریو اس بیان زی ولی کیا آسان پتہ سپداو یہ مولو زی ولی کت کن بنا پتہ کور اس تر مزید بیان کت کن امس ولی سن بسارتس مز نور خدا یوان یت کور اس بیان کت کن اولیائی کرام محبت اللہ تعالی اہل اردن مز راوان سی کور یہ اس بیان زت کن پگہ بروز قیامت اخ ولی پنس زان ولس دستگیری کران یت کور اس پتم جمعہ بیان اور موضوع آخر سپداو ات چیز پہ ز کت کن اولیائی کرام پن زان وال نار جہنم مز آزاد کران آج دم حصہ شان ولایت خدا ودی کریم فرماوان مذکورہ آیت سے تلاوت کر الا ان اولیاء اللہ لا خوف علیہم ولا هم یحزنون خبردار یم رب العالمین سن ولی آسان چھ امن نہ خوف آسان نہ امن کان ڈر آسان یہ مذکورہ آیت اس پتم جمعہ پہ پکان آج وچو اس بخاری شریف کی روشنی مز امن رب سن نیت بندن ہند مقام تو مرتب کیا حدیث مبارک چھ بخاری شریف کتاب بدء الخلق اور یہ حدیث شریف چھ مسلم شریف صدر دے اس حدیث بخاری من سے آس تو مسلم من سے آس تہ مز آسان اڑ لوگ زانان تہس حدیث پن متفق علیہ شباش اس حدیث بخاری من سے آس حدیث مسلم من سے آس تہس حدیث ون متفق علیہ کیا ون متفق علیہ امہ موجود زیادہ دونوں امام متفق امام بخاری تو امام مسلم
حضرت ابی حریرہ شرابی رضی اللہ تعالیٰ عنہ فرماون قال رسول اللہ صلی اللہ علیہ وسلم قال دبان حدیث پر بیان تمہیں تمہیں کائنات پیغمبر حضرت نبی آخر زمان صلی اللہ علیہ وسلم شان ولایت شکیا عظمت ولایت شکیا بیان فرمو میانو صحاب صبو میانو جانسارو اولا زمرتن تلی جل جنہ پگہ اس گرب جنت من گڑ داخل گسے گڈ گرب اس پگہ جنت من جنت گرب داخل گسے سورتہم علی سورۃ القمر لیلۃ البدر تمن اہل جنت یم پگہ جنت گڑ داخل گسن گڈ زمر تمن ہند روئے آسن تابان تھے کئی یتھے کئی سودھمی زون شاسن تابان چمکاند تھمکان یہ فرمو نبی پاک علیہ السلام صحاب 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 گوڑ پر در فرمو لا یب قصون لا یب سکون فیہا ولا یب تحیدون ولا یب تحیدون یہ بھی گرب پگا جنت سن ایسی ولی کامل جن مومن جن امن بین ایسی ضرورت ناس دنش کین نبی امن ضرورت ایسی بایت القلع گسنی کہتی جنت سن چون نبی علیہ السلام فرماوان صحاب صبر نمبر تے نبی امن ضرورت ایسی اسلام شیعب سنو خون کرشن پر نبی امن تھائی اندھا جتا ایسی نیبر سنس یم ترو چیزو تل آسن پاک نہ نیرن نبر ہی بیت الخلا نہ نیرن تھوکلی اور نہ نیرن نس دنی اس گڈ زمرہ آس پگہ جنتس من فرمو نبی علیہ السلام وسلام آنی فیہا الذہب امن ولی قبل آس اللہ تعالیٰ سن سے بان لی کھن چن خاطر اور امہ پتہ فرماون امشاک من الذہب والفضہ امن آس نارو اینگیٹ آپ دنیا اینگیٹ نار خطر مگر امن تس پنہ شان مطابق اللہ تعالیٰ سو اینگیٹ آپ تھو تک من سو لکڑ یا مشکل ادھر یعنی سو لکڑ آت اینگیٹ من تر نارو جلاب یل تک لگی امن ولی کملن ہز محفل سجن تک شباش امن ولی کملن ہز قشر مثال عربی لفظ تم گھر سخت یہ عزمن زالان تراوان نارس من سہت محکان مشکان یہ کن آس ولی شان پگہ زندس دربارس من یہ انگیت ان جنت یل ات من سو لکر تراؤن یا خوشبو اس خوشبو نبی علیہ السلام وسلم فرمو ولی کلی واحد منہم زوجتان اکس اکس مومنس اکس اکس ولیس یہ اخ حسین و جمیل زوز خاندار نے عطا کرنا پرت اکس جنتی ولیس کس زوز خاندار امہ پتہ چھ نبی فرماوان تم زوجہ یمن آسن تم آسن تیز حسین و جمیل یتھ آیاس کلام پتہ بہ کر سو عرض کہینہ کس اگر حدیث فرما سہ پہ پہ بعد میں نماز پڑھ کشر پہ سمجھا بجن تم آسن سٹھا حسین و جمیل تم آسن حسین و حضور پر امہ مزید بیان مگر بہ چھ مناسب زانا یتھ ممبر رسولس پہ تمہ تذکر کر حیاس خلاف کر حضور فرمو امن ولی متعلق وی یل امن زوز خاندار دن وی لختلاف بینہم ولا تباغض قلوبہم یمن اولیاء کرام آس تت جنت من کہیں تی اختلاف شباش من آس کہیں تی اختلاف پان وی نو آس دلن من بغض نو آس دلن من بغض قلب واحد یسبحون اللہ بکرتا و عشیہ یہند دل آس یم آسن واحد یہند قلب آس اچھی خدائے سن چکے اور تسبحون اللیلہ یم لوگ آسن صبح تو شام اللہ تعالیٰ سن پاکی تسبیح بیان کرا بخاری شریف حدیث ام پتہ بیاکھ حدیث مسلم شریف تو ترمذی سنز حدیث نبی کریم صلی اللہ علیہ وسلم فرمو عن صحیب رضی اللہ تعالی عنہ
حضرت صحیب صحابی یہ راوی کران حدیث روایت کران فرماون ان النبی صلی اللہ علیہ وسلم قال نبی پاک علیہ الصلوۃ والسلام فرمو ارشاد فرمو اذا دخل اهل الجنت الجنہ یہ پگا اہل جنت جنت اس میں داخل گسن قالوا یا رسول اللہ یقول اللہ یرید شیئا ازیدکم اللہ تعالی فرمائے من تمام امت کے ولین تمام امت کے مومنن نبی صلی اللہ علیہ وسلم غلامن منہج قرآن تو منہج حدیث اس پر پکن والن امن فرمائے جنت اس میں اللہ تعالی جنت اس میں چل کنی نیام دشتے بھی کمز مگر امن میں اللہ تعالی یوت کرتے ہیں فرمائے اے میانو مقرر بندو نبی صلی اللہ علیہ وسلم ولیو یہ امت کے مومنو تو ہما یا جنت اس میں کنی چیزیں شکے بھی یہاں لابنے شباش تو ہما یا جنت اس میں کنی چیزیں شکے بھی یہاں لابنے ملک بادشاہ علیہ رحمہ کر عرض دزی پاک علیہ رحمہ کر عرض یہ تمام جمی اولیاء کرام کر عرض فرمانس اے باری تعالی فَيَقُولُ عَلَمْ تَبِیز وَجُوبْنَا باری تعالی یا جنت اس میں کمی چیزیں شکے بھی ایسے کیا سے کرتنا پنی توفیق سے سنوئی بوچ نوری نوری این خود کیا گیس ایسی این خود کیا سے کرتنا سنوئی بوچ منور علم تدخلنا الجنہ کیا سے کرتنا پنی فضل سے ایسی جنت ادا اور وَتُنَجْ جِنَا مِنَ النَّار بیدیتو جہنم نشپنا ایسی این خود کیا چوئی اس انسان ضرورت یہ کرنویس ولی باپ سوا اللہ تعالیٰ فرمائے وہ منچن کنی چیز جو من پر گئی یہ ہر کنی چیز اس پر شکران کران یعنی ہر کا نعمت بھی جو من جنت اس من مگر اللہ تعالیٰ کری احکام فرمائے قال فیقشف الحجاب نبی پاک علیہ السلام فرمو یہ دمائن امن جنت اس من کنی چیز پر گئی آسی نبی علیہ السلام فرماوان صحاب سبن فرمونت فیقشف الحجاب اللہ تعالیٰ کلی پنی شان مطابق پنس چہرے مبارکس حجاب تھود ہائی دیدار امن تمام اولیاء کرام یلیم امتک ولی امس پنس رب سن دیدار کرن امس پنس رب العالمین سن دیداری الہی شبدن کی مستفیض فرمان فما اتونا شیبا احب الیہم من النظر الی ربہم دبان یتیم تمام ولی کامل بوت کچھن دیدار یتیم کرن امن روز پت کنی چیز کوئی مول جنت اس میں بہت دے وہ یارا شاسا الگ دڑا عاشق کیا شاسا کرن جنت اس عاشق شاسا بہان سانا زمن پہ ہوا کا یار یہ جو نبی پاک علیہ الصلوۃ والسلام اس کھار آ ڈنگ کی حضر سنان چیز گدھا حضور علیہ الصلوۃ والسلام اس کھار آ رشد تیمی کور اگدہ عرض کھرن پانی زبانی مجھا رسول سن میانی پشتی ماس میانی پشتی ماس یعنی کھرنی اس پشت تیمان مانوس یہ شرط جی ہر ایکس میانی اس پشتہ سوس سیلیکٹ کران آخر پیغمبر یعنی یوس میان موالوس یتن سن موالوس تیمانوس آخر پیغمبر کھمان پانی سواری خدر چونید یا رسول اللہ صلی اللہ علیہ وسلم فیلنہ میں نظرین آئے بود یعنی سو کھار چھوئے منا حضور اس یا رسول اللہ بہت روزہ پوندی سواری خدر مکرم یہ جب میں یہ تاریخ کا سمجھ آشتا سے آخر ضرورت آسا یہ چھنا مطلب اولیاء کرام چھ جنت اس میں مگر یوت کرے چھنا من کیا رب العالمین سے دیدار بغیر چھنا من کچھ جس مزے لگا تا عرض چھس بہ کران یہ کھار کیا چھ منا حضور اس یا رسول اللہ میت کریو تے چلو پنی سواری خاطر امس کھارا سا ناو دل یا پور کیا دل یوس من ٹچ نبی صلی اللہ علیہ وسلم دربار اس میں جا سا کون جائے کون صحابی اس سے آلو کرنے گسن حضور علیہ السلام اس ان سی کھارا سنا ان سی یا پور سنا گاسا ابو بکر صدیق اس آلوس رضی اللہ تعالی گاسا فاروق اعظم رضی اللہ عنہ آلوس تو یہ خاروس پانی شان مطلبی گسان تو تمن بلاوان یو تی تیم صحابی اچھان اس خار حسا آل سوانی براندس من تمن اس پانے طرح فکری یا رنسوس مسیج یا رنسوس آلو تو پات اس یو ہے خار این خطر منتخب کرمن حضورو مگر پانی چھم کار بادل یہ نبی کریم صلی اللہ علیہ وسلم انتقال فرمو یم دنیا من پرد فرمو اس نش تم چھ بنتی تھے گئی تم چھ بنتی تھے صرف چھ سانن ہشن پرد سانن ہشن
اگر اس پرد تلو تھول یہ دنیا بھی خواہ شاتن اس بس چھ پھول بنیم اگر تم تمام کوئی شاتو نشے پریحس کرو نہیں بھی چھو آز تھی تھی کہ موجود یہ تن آز موڑ چو دہ شتی تی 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 بریوس موجود تو بہرحال این کھارن یو تھی بوچ رسول پاک علیہ السلام روزی دنیا سمن بزرگی این جس لحاظ این کیا کر گام صحاب صاحب کی ساڑان این کھارن پوچ ووٹ لگون کا آب دیلس مات گرن فتکش میں ونیو کیا جی مدینہ سمدوسنا گاس مدینہ سمدوسنا مجھے کھن چند خطر کنوئی چیز دب کھن چند خطر سوڑی کیا مگر یہ سنسل شروع بسک مدینہ حضرت محمد عربی صلی اللہ علیہ وسلم این کھارن کی زمان دوپن نا یار سنسل چپرہ کن چیزا شروع یہ نا یار روز مدینہ دوائی باسمان میں کیا مجھے زندگی کروں این پر خودکشی کھارن لے سنن پریلس وان یہ بے تہ پہ پہ واپس اپنے عرض کرے امن جنتیان لائک نا مزل جنت اسم کوئی چیز اس مگر یان یم یار سن روئی بچن خدا منی کریم سن دیدار کرن امن گھر ہر کا نعمت مشی یم روزن تکان وچھان زیارت کران از روئی حضرت اللہ جل شانہ پت کر نبی کریم صلی اللہ علیہ وسلم ایک پت آت آیت تلاوت یتی امن اولیاء کرام تذکر فرمو للذین احسنوا الحسنا و زیادہ تم لوگ یم یت دنیا من نیک کام چھ کران تمن نیک اجر چھ اللہ تعالیٰ سش بلکہ تم کھتے زیادہ شان ولایت گو کیا عظمت ولایت گو کیا یہ سرس کران اللہ تعالیٰ سے یم صالحین بند یم چھ آسان خدا ون کریم یہند ذکر پان تہ کورمت جیسا کہ حدیث اندر چھ آمت بخاری شریف مز حدیث مسلم شریف مز حدیث کائنات و غمخار صلی اللہ علیہ وسلم چھ بیان فرماوان حدیث کرابی چھ حضرت ابو ہریرہ رضی اللہ تعالی بخاری مسلم اس حدیث فرماوان قال النبی صلی اللہ علیہ وسلم رسول پاک صلی اللہ علیہ وسلم فرمو حدیث فرمو یقول اللہ تعالی انا عبد الظن عبدی بی و انا معہ خدا من کریم چھ فرماوان حدیث کرابی چھ حضرت ابو ہریرہ حدیث بیان کران نبی پاک علیہ السلام فرمو گئیں فرمو اللہ تعالیٰ زمن کر عرض یا حدیثس راوی آس کا صحابی پتہ آس نبی صلی اللہ علیہ وسلم بیان کران خدائن فرمو پتہ آس نبی بیان کران خدائن فرمو یہ کس حدیثہ سے بنا حدیث قدسی یہ کس حدیثہ سے بنا حدیث قدسی حدیث قدسی پر بیان حضور علیہ السلام فرمو اللہ تعالیٰ چھ فرماوا انا عبد الظن عبدی بھی و انا معہ اذا ذکر لی یل ہسا رب العالمین سن کا ولی کا مومن اللہ تعالیٰ سن ذکر چھ کران اللہ تعالیٰ سن ذکر چھ کران خدا ون کریم چھ فرماوان بہسا چھس تمہ سات امس سوت امس بندس آسان بچھس امس بندس تمہ سات سوت آسان فان ذکرنی فی نفسی یل ون یہ بند پنس دلس من ذکر خفی یت ونان چھ یہ تر اہل رہبر مل کی کت سمجھ ورنہ ترنی کن سمجھ یہ رہبر آسان اخ سر مطلب سری اخ چیز دن پن مریدن تک ونان ذکر خفی یہ رہبر ونان یہ کت کن کریں اتھ چھ زیو استعمال گسان اتھ چھ زی سن زی استعمال کیا یہ رہبر دیوان پن مریدن اخ چیز ات ذکر خدا خاطر یہ تمن طور سمجھ اللہ تعالیٰ فرماوان یل یہ میان بند پنس دلس من سوئے ذکر چھ کران ذکر خفی وچ حض آگے ذکر لسانی یس تو تہ کران بہ کران مگر بیاکھ ذکر خفی یس دلس من جمع کرنا اللہ تعالیٰ فرماو یل میون بند دلس من میان ذکر چھ کران وچ خدا صاحب کیا فرماوان ذکر تو فی نفسی اللہ تعالیٰ فرماوان بہ چھس پنہ شان مطابق امس مومن ولی سن ذکر تنہائی مس کران اللہ کران پنس وجود من امس ولی سن ذکر کران فرماوان و ان ذکرنی فی ملائن اگر کہاں ولی کن جماعتس من میون ذکر چھ کران لکن من میون تذکر خدا کران خدا من کریم فرماوان ذکرتہ فی ملائن خیر منہ بہ چھس پنہ شان مطابق فرشتن من بلکہ تم کھت بہترین جماعتس من امس ولی کامل سن ذکر کران اس آز کانس ولی سن شان بیان کران شباش کم سن کانس ولی سن شان یلس بیان کران من کبت پران چھس شیخ العالم علیہ رحمت سن من کبت پران کاشر پہ اعتراض کرن وول شرارت کھسان دپان تھی ولین ہند
تذکر کران مےٚ بنان کر نبی کریم صلی اللہ علیہ وسلم چھ ولین ہز کھین دلیل بیان کران تھی چھو طاقت سے مے باسان کہ گوڈنیک حدیث اس میں بیان کر تک مز کیا بوز نا صاف کریں بیان کران صحاب صبن اہند بیت الخلا گسن بیان کران اہند تھوک تراوی بیان کران بہ کیا ہیک دل علمدار سن تعریف کر اعتراض یل کرن گو سہ گو کرن ایمان مرکز جت سارے مسلمان محمد رسول اللہ صلی اللہ علیہ وسلم یہ گو اعتراض کرن ٹچس نبی سس مز اگر تیزا ہمت چھ اگر ٹھ تیوتا ایمان تل خالی چھ یہ گو نبی علیہ السلام اعتراض کرن کیاز نبی چھ ممبرس پہ بہت صحاب صبن ولین ہز کھین دلیل بیان کران بہ کیا کرنا علمدار سن تعریف بہ کیا کرنا ملک صوبی تعریف گو اچھ سنت نبی ان ولین ہند تذکر کر چرچ کر اہد شانک مطلب پرچار کر اہد شان تو بہرحال ونکس اللہ تعالیٰ فرما رو اللہ تعالیٰ چھ فرما بھس ام سن ذکر کر کت من پنس وجودس من و ان تقرب الى زراء تقربت الى باء یلی ولی کامل ون اکس بشتس برابر مے نزدیک بشت گو یم نیت پہ یت کس تان جائے یعنی یوتا یوتا نزدیک یل اخ ولی مے نزدیک یوان یہ اللہ تعالیٰ فرمان فرمان تقربت الى باء و ان اتان یلی ولی اکس بشتس نزدیک مے نمان یوان چھ بھس امس اکس نڑی برابر برہ کن یعنی یت ونان اخ قدم اور یون دہ قدم یور گھن یل رب العالمین سن کھان ولی خدایس نزدیک اخ بشت گھان قریب اللہ تعالیٰ چھ نڑ برابر امس قریب یوان اور نبی پاک علیہ السلام چھ فرماوان یس اللہ تعالیٰ سن کھان مقبول بندہ مقبول ولی رب العالمین سن وت کن وار وار گھان چھ اللہ تعالیٰ فرماوان بھس تمس کن تیزی سان یوان گو امو اولیاء کرامو چھ پنی زندگی ساری آسان صرف کرمت اللہ تعالیٰ سن بارگاہ من یم چھ یور لت لت پکان اللہ تعالیٰ چھ اور دوان دوان پکان یل تھی ونو خدا بچین اللہ تعالیٰ چھ زنگ سہ چھ دوان دوان یوان یہ چھ امت یہ سمجھان خاطر اخ مثال ورنہ چھ خدا ون کریم چھ زنگو تل پاک جسم تل پاک اطرافو تل پاک خدا ون کریم چھ جسم یس اللہ تعالیٰ جسم مانہ دپہ خدائے چھ جسم خدائے چھ سہ شخص کیاز خدا ون کریم چھ جسم تل پاک ون ون تر ریاست تیل کیاز قرآنس من بار بار لکھت ید اللہ خدا صبن اتھ قرآن سن کیا تیل سو مثال تتہ چھ مراد خدا صبن اتھ ہوکہ ہم درس گی کل بچن چھ می کھ سمجھ مت اتھ یت قرآن مجیدس من چھ لکھت آسان ید اللہ خدا صبن اتھ اتھ چھ مراد آسان اتھ اتھ چھ مراد آسان اللہ تعالیٰ سن طاقت اللہ تعالیٰ سن طاقت تو بہرحال صحبت اولیاء منز کیا چھ ون اس ملان بیان کرا حدیث حضرت ابو موسیٰ اشعری رضی اللہ تعالی عنہ فرماوان ان النبی صلی اللہ علیہ وسلم قال تو نبی کریم صلی اللہ علیہ وسلم کر حدیث مبارک اسم بیان فرموک میں انو صحاب صاحب مثل الجلیس صالح وسو اکس بر ساتھی ہز مثال تو اکس رتی ساتھی سن مثال دس حضور صحاب صبن من یعنی کس تہد خیر خا یا دنیا من اور کس تہس نقصان پہ یا دنیا من دون ہز مثال دس حضور فرمو کا حامل المسک و نافع القیر فرمو میانو صحاب صبو اس یا دنیا من تہ رت یار چھ رت مددگار چھ تم سن مثال زنتو عطر کنن ول سن تم سن مثال زنیو سن چھ عطر وول اسو اور سوتی فرموک محال و اما ان تبا منہ بیا گو سہ شخص اس خار کام کران اس ناپاکی مند دہ رات آم کران سہ گو بر ساتھی حضور دس مثال واضح کور صحاب صبن من و اما ان تجد منہا ریحن طیبن نبی پاک علیہ الصلوۃ والسلام فرمو یل تہ عطر بانس پہ گزو عطر ملی ہن خاطر اگر نئی تہ مل تہ ہیو تک عطر کہین مگر توت دیو سہ تحفہ سہ دوس دی تی توتہ تحفہ کھا نت کھا گفٹ کر تہ عطا تہ یہ پتہ عطری ہن مشک تہ یہ پتہ مگر ات برعکس و اما یوری کا سیا بکا ات برعکس اگر تہ کھاروانس پہ گزو تت اگر نئی تہ کہین تہ کرو توت و اما یوہری کا سیا بک تت دزن تہ پلو تت دزن تہ یا اگر نئی پلو دزن و اما تجد ریحا خبیثا اگر نئی پلو تہ زالو سہ کم از کم توتہ بدبو یی تمچ
یتھ کٔنۍ أسۍ وَنان چھِ کٲشِر پٲٹھۍ وَنان چھِ اگر بُرٕ ساتھی سۭتۍ پَکو تَتہِ مِلہِ مطلب مٔکٕر صحبت، یِتھ کٔنۍ اَصٕل کٲنٛسہِ یارَس سۭتۍ پَکو تَتہِ مِلہِ رُت صحبت. گوٚو یِم اولیاءِ کِرام یِم کَتھ صحبتَس منٛز چھِ آسان پَلیمٕتۍ، یِم اَتہِ چھُ آسان نوٗری اِلٰہیٖچ نزوٗل گژھان. أسۍ چھِ تَوَے اَمہِ دربارٕچ گَڑد لیٚوان کیازِ کہِ اَتہِ چھُ آسان نوٗری اِلٰہی برسان، أسۍ یانۍ یِہِنٛز صحبت اِختیار چھُ کَران. نبی چھُ فرماوان زَنہٕ کھوٚتُکھ أتِروانَس پٮ۪ٹھ، زَنہٕ کھوٚتُکھ أتِروانَس پٮ۪ٹھ. اَتہِ کیاہ میلہِ وۄنۍ؟ اَتہِ میلہِ وۄنۍ عِشقہِ نبی، اَتہِ میلہِ وۄنۍ ہدایتہِ اِلٰہی، اَتہِ میلہِ وۄنۍ اللہ تعالیٰ سٕنٛدِ عنایتہِ سۭتۍ، یِمن بُزرگن ہِنٛدۍ وسیٖل سۭتۍ میلہِ اَتہِ رٕژ تربیت، رٕژ وَتھ میلہِ. مگر اَتھ برعکس اگر بے دیٖنَس نِش بیٚہمو، بد مذہبس نِش بیٚہمو، یُس دۄہ رات رسول پاک صلی اللہ علیہ وسلم سٕنٛدِس شانس منٛز گُستٲخی آسہِ کران، اگر تِہنٛدِس دربارس منٛز سیکنڈ چھِ بیٚہمو أسۍ تہِ بنو گُستاخ. اگر بے دیٖن سٕنٛدِس مجلِس منٛز بیٚہمو پتہٕ اگر أسۍ خبر کوٗتاہ یورٕ علم آسو تھاوان، الصحبت من التأثیر، ہر کانٛہہ صحبت چھِ اکھ اثر تھاوان. گوٚو اگر أسۍ رُتٮ۪ن سۭتۍ یتھ دُنیاہس منٛز پنُن پان جوڑو أسۍ وَتھو رُتنہِ سۭتۍ تَتہِ، اگر بدن سۭتۍ جوڑو اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، أسۍ وَتھو تِتھ کٕمن لُکن سۭتۍ یِم اعمالِ سیاحت کرن وٲلۍ آسن، یِم بدکار لُکھ آسن، أسۍ وَتھو تیٚلہِ تِمنٕے سۭتۍ. گوٚو یِم اولیاءِ کِرام یِم چھِ یِمن ہِنٛز صحبتس چھُ یوٗت اثر، اگر أسۍ یِہنٛدٮ۪ن دربارن منٛز بیٚہمو اَتہِ گژھِ خۄدا ؤلی کٔریٖم بچٲیِن، اَتہِ گژھُن أسۍ نۄقصان زدہ، اَتہِ گژھِ فٲیدٕ اِنشاء اللہ حٲصِل. از حدیث رسول عربی صلی اللہ علیہ وسلم. وۄنۍ چھُ یِمن اولیاءِ کِرامن اللہ تعالیٰ ہن اکھ وصف اکھ آسان دیُتمُت. کیاہ آسان دیُتمُت؟ وصف اکھ، سۄ گٔے کرامت. گۄڈٕ کر عرض، کرامت چھنہٕ ؤلی سٕنٛدِ خٲطرٕ ضروٗری کینٛہہ، کرامت چھنہٕ ؤلی سٕنٛدِ خٲطرٕ ضروٗری کینٛہہ. کیٛاہ پٲٹھۍ اگر نے کانٛہہ ؤلی کرامت تھایہِ تہِ أسۍ ہیٚکو نہٕ یہِ فٲصلہٕ کٔرِتھ یہِ چھُنہٕ ذرا ؤلی، بلکہِ کرامت چھےٚ ؤلی کٲم سُنٛد اکھ اِختیار آسان، یہِ ہایہِ تہِ ٹھیٖک ہایہِ نہٕ پرواے چھُنہٕ کِہینۍ تہِ. مگر گۄڈٕ سمجھو کرامت وَنان کَتھ چھِ. یِم اولیاءِ کِرام یُتھُے کانٛہہ کرامت ہاوان چھِ، خلافِ عادت کانٛہہ کٲم ہاوان چھِ، یہِ کیاہ گٔے؟ یہِ کرامت کیاہ گٔے؟ وٕچھو یِم چھِ ژور پانٛژھ چیٖز. گۄڈٕنیتھ گوٚو اِرحاس. کیاہ گوٚو اِرحاس؟ گٔے سۄ کٲم خلافِ عادت یُس کانٛہہ نبی چھُ ہاوان نبوت برونٛٹھ، یُس کانٛہہ نبی چھُ ہاوان نبوت کہِ اعلان برونٛٹھ. دوٚیمِس چیٖزَس چھِ وَنان معجزہ. دوٚیمِس چیٖزَس چھِ وَنان معجزہ گٔے سۄ کٲم خلافِ عادت یُس نبی کانٛہہ ہاوان چھُ اعلان نبوت پتہٕ. اعلان نبوت برونٛٹھ اگر ہایہِ تیٚلہِ کیاہ وَنو تَتھ؟ اِرحاس. اعلان نبوت پتہٕ اگر ہایہِ تَتھ کیاہ وَنو؟ معجزہ. نمبر ترٛےٚ گٔے کرامت. شاباش. نمبر ترٛےٚ گٔے کرامت، گٔے سۄ کٲم یۄس خلافِ عادت آسہِ، یۄس عقلہِ خلاف آسہِ. اَمہِ پَتہٕ گٔے نمبر ژور معاونت. ژور نمبر گوٚو کُس؟ معاونت. معاونت چھِ تَتھ چیٖزَس وَنان یُس عام مُسلمان کانٛہہ کمال ہایہِ، یُس عام مُسلمان کانٛہہ، تَتھ چھِ وَنان معاونت. اَمہِ پَتہٕ گوٚو پوٗنٛژِم، تَتھ چھِ وَنان اِستِدراج. پوٗنٛژمِس چیٖزَس وَنان اِستِدراج. گوٚو اگر کانٛہہ کٲفِر کمال ہایہِ، اگر کانٛہہ کٲفِر کانٛہہ کرامت تھایہِ کٲفِر، تَتھ چھِ وَنان اِستِدراج. شیٚمِس چھِ وَنان اِہانت. سُہ گوٚو سُہ اَفضور نبی، سُہ گوٚو سُہ اَفضور نبی یُس پَنٕنہِ نبوتُک اَپُز دعوا چھُ کران. مثلاً غلام احمد قادیانی لعنت اللہ علیہ، تٔمۍ کَریو دعوا مےٚ ہسا گژھِ فلٲنۍ مَسوٗرات سۭتۍ نِکاح، مگر سُہ اوس قذاب نبی، سُہ اوس اَفضور نبی، تٔمۍ سُنٛد یہِ دعوا گوٚو غلط. مگر وٕنکیٚس چھُنہٕ مےٚ اِحنازَس سۭتۍ کِہینۍ، وٕنکیٚس چھُ مےٚ کرامَتَس سۭتۍ غرض. کرامت کَتھ وَنو وۄنۍ؟ یۄس کانٛہہ کٲم آسہِ خلافہِ عادت، یعنی اللہ تعالیٰ سُنٛد بندٕ گژھِ تَتٮ۪تھ عٲجِز، أمۍ سٕنٛز عقل گژھِ حیران، اَتھ چھِ وَنان کرامت. تہٕ کرامتُک ذِکر کَتٮ۪تھ چھُ اللہ تعالیٰ ہن کوٚرمُت؟ بَڑِ بَڑِ پٔرِو سٲری اعوذ باللہ وَإِذْ قَالَ مُوسَى لِقَوْمِهِ، ییٚلہِ حضرت موسیٰ علیہ الصلوۃ والسلامس نِش پَنُن قوم آو اَکہِ دۄہ، بنی اسرائیلٕکۍ لُکھ آیہِ کٔمِس نِش؟ حضرت موسیٰ علیہ الصلوۃ والسلامس نِش. کیازِ آیہِ؟ کیازِ کہِ بنی اسرائیلس منٛز اوس اکھ مالدار شخص، بنی اسرائیلس منٛز اوس اکھ مالدار شخص، یُہنٛدیُک قتل کٔرِتھ پنٕنیو پِتٕر بایو، یُہنٛدیُک قتل کٔرِتھ کٕمو؟ پنٕنیو پِتٕر بایو قتل کٔرِتھ، کیازِ یہِ اوس مالدار سٮ۪ٹھاہ. أمِس اوس ناو عامیٖل. کیاہ اوس ناو؟ عامیٖل. یُہنٛدیُک پنٕنیو پِتٕر بایو قتل کٔرِتھ، بنی اسرٲیلٕکۍ لوٗکھ گٔے تمام حٲران، دوٚپُکھ اما یہِ کٔمۍ کوٚر قتل؟ أمۍ سٕنٛز لاش ٲس صُبحٲے سڑکہِ پٮ۪ٹھ. قرآنِ مجیٖدن کوٚر بیان
أمس لاش صبحي پتھر بني اسرائيل من يلي قتل بو ساري لوگو ساري گئی در خدمت حضرت موسى عليه السلام فرموس حضرت اشحال شو يمس قتل پتح لگاون زي قتل اي قرد قر كي يه قتل اي قرد قر كي امن ون حضرت موسى عليه السلام فرموك اي بني اسرائيل كو لوگو ان الله يأمركم ان تذبحوا بقرة فرموس اگر تہ واقعتا زانن چھ یژھان امس مقتول سن قاتل کس چھ امس یہ لاش کم گرو اتت یہ قتل قتل ناحق کم کر فرموس تیر چھ اللہ تعالی حکم دیوان سورہ بقرہ آیت نمبر 67 پہ آیت نمبر 67 پر جو گائے وچھ موسی علیہ السلام کیا ہو نمن دونس اگر تہ واقعتا یژھان چھ قاتل لبن فرموس دونس اللہ تعالی نو اخ گاو کرن قتل اخ گاو مر ذبح کرن اخ گاو ہمن باسے یہ مسکریا ہش بنی اسرائیل کین باسے یہ فرموس اے موسی علیہ السلام قالو اتا تجنا حزوا سماز مزاح کرانا سی اشو قاتل لبن قاتل کوش چھ چھ بنا اللہ تعالی من وڑ گا کرن زبا ہوت یہ نے واٹ شن ہوت یہ چھ فرموس بھائی ونو نہ تیلی انو اللہ تعالی سو حکم بجا موسی علیہ السلام چھ فرمان قال اعوذ بالله ان اكون من الجاهلين اے بنی اسرائیل کیوں لوکو بنا چھس تو اسی مزاح کران اللہ تعالی بچائیں میں جاہلن نش اللہ تعالی بچائیں میں کچھ تو جاہلوں مس کی بلکہ ہمو ونس میں واپس بنی اسرائیل کیوں لوکو ونس میں فرموس اچھا ٹھیک چھ اس کرون گال کرون تلاش کن جائے بچو میل فرموس قال دد علنا ربک یبین لنا ما هي سو گاو کس گس آسی امولی سوال سے سوال کریں ما ہیا سو گاو کس گس آسی یو سے زباشا کریں موسیٰ علیہ السلام چھ فرمان قال انہو یکون انہا بکرت لا فارد ولا بکر اوان بین ذالک سو گاو گس آسی نگس آسی سو گوانسی باری احکام نگس آسی سو گوانسی زیادہ یعنی سو گس درمیانی گوانسی راسی سو گس آسی یوس گاو تو ذبح چھو کریں سورہ بقرہ سن کر لو موسی علیہ السلام چھ فرمان یوس گاو تو ذبح چھو کریں سو کس گس آسی خدا من کریمن ونیا نو من اور کس گس آسی بلکہ مو یہ دور سوال کو کس گس آسی اللہ تعالی ان کر کد سوال زنس سو گس من بالکل لکٹ آسی نہ بالکل بڑا آسی سو گس درمیانی گوس آسی درمیانی گوس ام پت کرم دو یم سوال فرموس ٹھیک ہا چھ ونہ قالو اولنا ربک یبین لنا ما لونھا یمو لگ نہ کر کریں قرآن مجید بنان دبا یمو ون ون اچھا رنگ کیوں گسس آسن شباش رنگ کیوں گسس آسن موسیٰ علیہ السلام چھ وحی وسان یم چھ بیان کران بنی اسرائیل کے لوکن من قال انہ یقول انہا بکرۃ صفراء فاقر لونھا تسر الناظرین سو گاو گس آسن لیدر سو گاو آسو لیدر یعنی تمس آس سن کلر گولڈن کلر آس تمس یس وچھن والن دل نی زی تصر الناظرین یس تمس گاو کن وچ تم سن دل نی زین تمس انسان سن یس آس گاو گو بنو سمن تلاش کرن تے کرن زبا پت لبن تے کتس مگر تم آئی بی بٹ بنی اسرائیل لوک تم وچھ قران پاکس من مثال فرماو قالو اولنا ربک یبین لنا ما هي ان البقره تشابه یمو لوگ ون دوبس اس ون ہس تمس گاو مس کس صفت آس تمس گاو مس یم تم ون مول سو گو گاو دلیل سے قران پاک اس من مشت سامج تاو شانی ولایت چھ کیا عظمت ولایت چھ کیا سورہ بقرہ چھ روش من دبان یمو ون من واپس دوبس کیا تمس گاو ہن صفت کیا ہس بے شک ان گاو کرش پریشان کھانڈس من قران کے الفاظ فرمان وا ان انشاء اللہ لمہتدون بنی اسرائیل لوگ چھ من موسی علیہ السلام اس فرمان ایم گاو ہن تلاش کر اس چھا خطر ایم اس مشتبہ کر ایم اس اگر انشاءاللہ رحمان اللہ تعالیٰ سے یسن اس اس کر سارنی اللہ تعالیٰ ہدایت وین چھو من موسیٰ علیہ السلام فرمان قالا انہو یقولو انہا بکرا لا فارد ولا بکر ظلول تسیر الارض ولا تسکی الحرس سو گاو چھتیز نشتے منو تان کام محنت کرمز یعنی سچن وانی لجمز نشتا آب سار نس لجمز بلکہ مسلمت اللاشیہ سو چھ صحیح سلامت اہ گاو یعنی نہ وانس زیادہ نہ وانس کم مسلمت اللاشیہ پیہا اور بے آسو سو گاو سو آسی بے دال تو یاد کو گاو نہ آسی وانس کم نہ وانس زیادہ بے
بیک رنگ کیوت آسس رنگ آسس بیلدر بیک آسس مهنت کا شاش تو کین کی ویو کان آسس وان تو سلوج مس کان جی اور لاشیا بی آسس تمس ات لیدر رنگ اس پٹ آسس داغ کہن کی یم چ موسی علیہ الصلوۃ والسلام چ سوال سوال کرا اور چ اللہ تعالی جواب واپس وزان قال انا جئت بالحق یل من موسی علیہ السلام فرمو کوس گاو گس آسن کس گس آسن کال کیا گس آسن یم ون دس ناس پوس یہ کتھ چوین یتن مان بنی اسرائیل کے لوگو فرموس فذبحوها وما كادوا يفعلون ان پتہ نہیں مو گا ان پتہ نہیں مو فذبحوها وما کری ذبحوا کیا کر سب وہ من ہا بتائی گا کج ائے یہ اس ایکس امیر ایکس صالح ولی کم نسل گا سچ تبیل واقع من بنی فذبحوها وما کری ذبح اللہ تعالی فرمو فقل نضربه ببعدها كذلك يحيي الله الموتى ويريكم اياته لعلكم تعقلون فرمس امس گاو کریم کام امس انو ماز لفظ اخبل یا اڑی اڑی جنو امس کیا انو امس یسی زبح کرم تے گاو امس اڑی جنو پاتی کرو فضربوه امس لاش یسی موز مچ یمس کو تو سنت کلاش شو تو ترو امس لاش اڑی داب فقل نضربوه یل امو لوکو گو ہنز اڑج سیت امس لاش تاز دیت فرماون لاش گئی زند لاش گئی امی ون سوری حال بکم کورس قتل باسا مورس پنیو پتر بایو بایو میا سوس مال اچ مال چلال چمن مورس با پنیو وی میا سوس حسینو جمال جمیل خانداری تنیت لال چسمند آئی میں پانین تو کورس با قتل تو مود یہ سویتی شخص مود یہ مگر دوستو عزیزو مشن تو ون کیسی طویل واقع ون مشتے امی مش پنی موز کا تے اخس کرے بوستے منا شان ولایت کیا گو ولی کیا گو توئی وچھو ایکس ولی س گا بنی اسرائیل کے وقت ایکس ولی س نی گا ویز اڑج ما شو یوتا تاثیر اللہ تعالی کو مو یوتا طاقت اللہ تعالی کو مو زی اون دی اڑج دب س چھو محمد زند گسان کیا چھو گسان محمد زند اس اگر اولیاء کرام نین دربارن مز گسو سانی محمد دل کیا جسن مز اکارڈنگ ٹو قرآن تو حدیث کر میں کہا یہ قرآن یہ قرآن تو اللہ تعالیٰ دین اس بوجھ عمل کرنا توفیق وما علینا الا البلاغ المبین